پَکھ یَپٲرۍ۔ بہٕ پَکہٕ۔ اے تِتلی۔ تہٕ کیٛاہ تِتلی؟ تِتلی میری جان، تو میرا ویٹ کرنا۔ تہٕ تٔمۍ ووٚنُے، تٔمۍ ژےٚ رِجیکٹ کوٚرُکھ۔ ہُہ کیٛاہ رِجیکٹ؟ تٔمِس ہا ژےٚ چون ہٲبتھ۔ ژےٚ وُچھُتھ نہٕ روٗہی کُن؟ تٔمِس ہے گام دِوان پامہٕ۔ سۄے آسان وَتَن پھیران۔ تٔمۍ اوٚنُس بہٕ تنٛگ، بہٕ نہ گژھے نہٕ تور۔ تو مِٹھٕ پِٹھٕ شِٹھٕ چھے نو یادٕے۔ کٕم؟ تِم کٕم؟ کٕم؟ تِمو دِتۍ منٛگتہٕ۔ تِمو دِتۍ منٛگتہٕ اَسہِ۔ تَر یَپٲرۍ۔ تَر ژٕ، ژےٚ دیٛاناوَے بہٕ سزایہِ موت۔ ژٕ پَکھ۔ کر دارِ تھپھ۔ کر تھپھ۔ نو بھائی، روٹیو تھپھ کر سیوٚد۔ پَکھ۔ او ٹاٹھا۔ کیٛاہ؟ وٕچھ کتھ آرامس منٛز اوسُس بہٕ۔ اوٚن دِس۔ ژےٚ چھُے توپ ہٮ۪تھ پرٛاران تَتہِ۔ کُس؟ کُس؟ پوٗرٕ گام۔ او مےٚ پھیرِ أمِس تِتلی ہُنٛد۔ ہا، بیٚیہِ کیٛاہ وَنان ژٕ تِتلی، تِتلی؟ تیٚلہِ کیٛاہ وَن؟ ہتو بۄمبرس تہٕ تِتلی چھُنہٕ واٹھٕے۔ تَلہ ژےٚ چھے پتہ، عشقس منٛز اوس سورُے چلان۔ تو منٛدٕ چھَن چھُکھ نو عشقا۔ مِٹھٕ بِٹہٕ ہاو۔ کٕم؟ بہٕ زانکھٕے۔ ژٕ کتہِ وٕچھکھ تِم؟ تِمو دِتۍ اَسہِ منٛگتہٕ۔ کیٛاہ منٛگتہٕ؟ اصٕل کوٚرُکھ، بہٕ کیٛاہ زانکھا؟ وٕچھ، احساس ما چھُے؟ مےٚ دوٚپ باغ ژھٹکھ ییٚتنٕے۔ بہٕ کیٛازِ ژَٹہٕ باغ؟ کیُتھ؟ ژٕ گوٚکھا مول آسُن؟ ژَلکھ کوٚت ژٕ؟ کٲنیو۔ اڑا، اڑا۔ لوٚت کر۔ ہتا لوٚت کر۔ ہو شبیا۔ ہتا مےٚ وال گۄڈٕ بۄن، پتہٕ ژَل۔ ہٲترٕے ہا بہٕ چھُکھ ژٕ۔ پایم یپٲرۍ، ژَلکھ کوٚت ژٕ؟ ہو شبیا۔ او وۄنۍ گژھِ نے میون انصاف، ہو۔ اڑتے بادل سے پوچھو، بہتی ندیاں سے پوچھو، ان کو پتا ہے میرا نام۔ بہٕ چھَس پٔری۔ ژٕ وٕچھ، یِم کیٛاہ چھِ مےٚ گاڑِ تھٮ۪کان، بنٛگلہٕ تھٮ۪کان۔ ہتے میون شبیٖر گژھِ رِٹایر، تٔمِس ترِ جی پی فنڈ۔ ژٕ وٕچھ زِ أسۍ کٕم عٲش کرو پتہٕ۔ بہٕ ہٮ۪نہٕ مِٹھٕ کھٔرِس سینٹرو، مِٹھٕ کھٔرِس ایلٹو 800۔ ژٕ وٕچھ، ژٕ وٕچھ پٔری کٔمِس چھِ ونان۔ میون بشیٖر گژھِ نہٕ رِٹایر۔ کیا ہوا آپ کو؟ شور کیوں کرتے ہو آپ؟ کشمیری میں بات کیوں کرتے ہو؟ ڈسپلن نہیں ہے آپ کو؟ میں آپ کی میم ہوں نا۔ پگاہ سویرے سکول آنا، بت وت نہیں لانا ساتھ، اگر لاؤ گے بھی ماز سیُن لانا۔ میں ادھر جاتی ہوں، تم پیچھے سے شور کرتے ہو۔ Hey you, you roll number 1, stand up, stand up. ہاں، جو ادھر شور بکواس کرے گا نا، اس کو مارنا۔ نہیں، نہیں، مارنا نہیں، آپ صرف نام لکھنا اس کو، میں کل اس سے خود پوچھوں گی، ہے نا ٹھیک؟ چلو، میں جاؤں گی ابھی، مجھے لیٹ ہوا نا۔ چلو، اوکے، بائے اسٹوڈنٹس، بائے۔ بہٕ کَڑٕ توتہِ تھکھٕے، سُہ چھُ وُنہِ 1 کِلوٗمیٖٹر مےٚ پتھ۔ اوہ۔ تل۔ تۄہہِ کیٛاہ کوٚر جنگل پریشان؟ مٲلۍ پتھرو۔ ژےٚ کیٛاہ وۄنۍ سٮ۪پہٕ دِوان؟ سٮ۪پہٕ کیٛاہ چھُ دِوان وۄنۍ ژٕ؟ ژٕ کُس چھُکھ؟ بہٕ کُس چھُس؟ کُس کھوکھر تھاپڑو گلی چپلیا۔ ہتا سورُے جنگل ژھُن پریشان کٔرِتھ، گوٚو کیٛاہ سا؟ اورٕ لُکن گوٚو شیخ ہاپُت آوٕے۔ ہتو مےٚ کتہِ چھُے رستہ؟ ژےٚ کیٛاہ ژوٚل کیٛاہ ژٕ ہاو؟ ژےٚ کیٛاہ؟ ژےٚ کیٛاہ ژوٚل؟ او، مےٚ ژےٚ کٔنٛڈیو، او، شانہٕ۔ ژےٚ کیٛاہ گوٚمُت حال کٔنٛڈیو؟ ژےٚ چھُ کالہٕ پگاہ زنانہٕ کران ہاو؟ ژےٚ کیٛاہ کالہٕ پگاہ زنانہٕ دِ، دِ، بیٚیہِ زٕ دِ، بیٚیہِ زٕ۔ بیٚیہِ زٕ دِ۔ ایڈوانسس منٛز۔ کیٛاہ مےٚ چھُ مژر گوٚمُت؟ ہتو مژر نا۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ ڈامہٕ لگ، گوٚو کیٛاہ سا؟ مےٚ پتھر۔ بے پتھر۔ بہٕ چھُس دپان غنی چپنیا۔ ژےٚ دوٚپُتھ سُلے مےٚ چھُ اولادِ نافرمان۔ کتٕے چھُ یہِ فرمان برباد؟ ہتو ونان کیٛاہ ژٕ؟ ہتو بہٕ چھُس سیوٚد پٲٹھۍ ونان، یہِ چھو فرمان بردار کِنہٕ یہِ چھو نافرمان بردار؟ یہِ اولادِ نافلک چھو کِنہٕ اولادِ صالح چھو؟ ہے، مہربٲنی کرکھا ییٚتٮ۪ن گژھکھ دفعہ۔ ہتو اکھ لٔبِتھ دِتو۔ کیٛاہ لٔبہِ؟ اہن، ژٕ چھُکھ ونان، اتہِ چھُنہٕ یِوان سمجھٕے، ونان کیٛاہ چھُکھ ژٕ؟ ہتو ہو، ژےٚ چھُ گرٕ وۄنۍ گژھُن، گوٚو کیٛاہ سا؟ کیٛاہ؟ او، کوٚت او، شبیا، بہٕ والے کٔنۍ، شبیا۔ ژٕ کوٚت ژَلٕے ژٕ؟ ژےٚ کیٛاہ باسیو؟ بہٕ لتن تل ژےٚ زُو کڑٕ ییٚتہِ، ژٕ کوٚت ژَلٕے؟ شبیا، یہِ کھکھٕڑ اوسو یۄس پرے مےٚ۔ ہتا غنی چپنیا، ژَلٕے کوٚت میانٮ۪ن اَتھن یہِ چھِ منٛز؟ ٹاٹھے گۄڈٕ زٕ دِل جُدا کرٕنۍ۔ بوٗزتھا؟ ہو، مگر ژٕ وَن تہٕ مےٚ یارا۔ یپٲرۍ ہو۔ ژےٚ مےٚ ڈام لوگُتھ اَڑٕ وَتہِ، دوٚپُتھ بہٕ یِمَے نہٕ سۭتۍ، مےٚ چھے ڈِسک۔ ژٕ چھُکھ گُرۍ سٕنٛدۍ پٲٹھۍ دَوان۔ ہتو سے خداوندِ کریم رُت کرُن۔ بہٕ چھُس نماز پران، بہٕ چھُس گۄڈٕنیتھ کران سے دۄیہِ خٲر۔ ہتو سے انسان چھُنہٕ کینٛہہ، سُہ چھُ نیک نفر۔ کیٛازِ، مےٚ کیٛاہ کوٚر؟ ہتو مےٚ اوس ڈِسک۔ ژےٚ مےٚ سُہ دب کوٚڑ نا، تو مےٚ کتہِ روٗد ڈِسک؟ بہٕ چھُس دَو دَو کران۔ تو سُہ چھُ پیٖر، واللہ چھُ سُہ۔ بہٕ چھُس پیٖر۔ ہتو سے پزِ مانُن۔ دِ مۄٹھ۔ سے بہٕ پھیوٗر دُنیا ڈاکٹرس، مگر کتٕے گوٚو فرق؟ سے چھُ پیٖر۔ کیٛاہ چھِ ونان؟ ہتا گوٚو کیٛاہ سے؟ ہتا یہِ چھُے نہٕ ژےٚ یِوان بوزنہٕ۔ نا بو منٛدٕ چھووُتھ۔ دَپان پیٖرس چھُ نیٚچوٗ، سُہ ژوٚل بنگٲلۍ بایہِ سۭتۍ۔ چھُ پرٛانیو، پیٖر چھُنہٕ بوٚڑ، یقیٖن چھُ بوٚڑ۔ مےٚ یقیٖن گوٚوُے، أمۍ مےٚ دب کوٚڑُے پتھر تہٕ مےٚ ڈِسک گوٚو ٹھیٖک۔ مےٚ کیٛاہ وۄنۍ؟ کیٛاہ رووُے ژےٚ بہٕ بدنام کوٚرتھس؟ مےٚ اوس سُہ ڈاکٹر کالہٕ پگاہ 500۔ مےٚ چھُ اکھ اکھ مُریٖد یِوان آز گرٕ۔ ہتو مےٚ چھُنا گرِ سُہ بوے بشیٖر، کیٛاہ وَنَے کانٛہہ مُصیٖبت تُلان مےٚ تہِ۔ تٔمِس کیٛاہ دٔلیٖل؟ ہتو تٔمِس کوٚر گامہٕ کیو شُریو زیٖر زیٖر، دوٚپُس، "ژےٚ کر یہِ 250 KV transform چھُ تھوٚد تُلُن، ییٚتہِ چھُ ترٛاوُن اَپارِ بال اَپارِ۔" ہُتھ چھُنہ ہُہ بال گوٚو کیٛاہ، أتھۍ چھُنہ یِوان۔ آ، اَتہِ نا وٕچھ مےٚ ٹرانسفارم لٲگِتھ۔ ہتو تِمے یورٕ ٹرانسفارم نیوٗ اَصٕل پٲٹھۍ، تورٕ آوٕے واپس، تورٕ یِتھ چھُ ٲٹھ ڈِسکہٕ گوٚمُت کمرس۔ اچھا۔ ٲٹھ ڈِسکہٕ۔ وۄنۍ کٔرۍ زِ کٲم، تٔمِس کٔرۍ زِ ٲٹھ دب ژٕ پتھر۔ تٔمِس گژھِ ٲٹھوَے ڈِسکہٕ بدلُن۔ مگر اتھ لگن نہ ٲٹھ کٹہٕ پوٗتۍ۔ ہتو وۄنۍ ڈِسکہٕ کیٛاہ آسن۔ ژےٚ مےٚ نیٚچوٗ دیُت رٔٹِتھ۔ ژےٚ کتہِ لگی؟ ادٕ ژےٚ کوٚر مےٚ نا مُفتس منٛز علاج۔ ہتو وَلہٕ پتہٕ چھُ سہل کتھ، کٔمۍ دوٚپ سے بہٕ دان دِمہٕ درُستُے گوٚو کیٛاہ سے؟ کِہیٖنۍ چھُنہٕ پرواے۔ وۄنۍ کرکھا کٲم؟ تو زٕ کامہِ کرٕ بہٕ چون۔ وۄنۍ سادٮ۪کھ مےٚ یہِ پکناونس ہۄتھ سڑکہِ تام۔ تتہِ پٮ۪ٹھ کرس بہٕ رز۔ بہٕ پکناون کھکھرِ۔ ژےٚ اگر بشیٖر یا ٹھیٖک دی کٔرِتھ، سُہ ترٛاوِ أمِس برابر گرٕ۔ تَمے ٹرانسفارم تور اَپور۔ بہٕ پکناوُن ژٕے وٕنکٮ۪ن۔ وۄتھ۔ او موکر خریٖدو گوٚو کیٛاہ سے تو لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِو سے گوٚو کیٛاہ؟ ہتو کیٛاہ بنی؟ او یہِ ٹاٹھے آدی دب۔ ہتو کیٛاہ دی دب گوٚو کیٛاہ سے؟ ڈُلہٕ ژھٕنی ہوٚتٮ۪ن۔ آدی دب مونُے نا مو بابا۔ ہتا سے چھُ بہٕ پانے ژےٚ دِمے۔ او غنی چپنیا، یہِ چھِ 100 کِلوٗ نفر۔ مےٚ 50 کوینٹل دان دَکہِ لَٹہِ تُلٕے ہو تہِ تھووٕے۔ تُلُن وۄنۍ پَکناو۔ پَکناو لَگہِ۔ اتو غنی چپنیا۔ مےٚ باسان یہِ چھُ 650 KV transformer. او، ژےٚ ووٚنُتھ یہِ چھُ 4 کِلوٗ۔ تو مےٚ دوٚپ یہِ آسہِ 60 کِلوٗ what, مگر یہِ چھُ 650۔ پَکھ، اوتو پَکناو۔ پَکھ، وۄنۍ کیٛاہ کَرو؟ پَکناوُن۔ ہتو بہٕ چھُس پَکان، کیٛاہ کَرٕ؟ بہٕ وَنہٕ ژٕ مےٚ۔ لاے مہ ٹاٹھیا۔ پَکناوُن۔ او کھیوٚمُت کیٛاہ بَلاے چھُ ژےٚ شبیٖرا؟ ژےٚ ما موشہٕ کرٛاڈ کھیوٚمُت تو؟ کیٛازِ؟ تو کَم وزن چھا یہِ؟ ترٛاوُن، ترٛاوُن یَلہٕ۔ او بَس او یارا۔ اَصٕل کوٚرتھس یہِ، نَرٮ۪ن کوٚرتھس گنٛڈ۔ تو سے مےٚ ڈِسِک، آز 24 وُہُر ڈِسِک کوٚر مےٚ ژےٚ۔ ٹھیٖک، ٹھیٖک تو سے کیٛاہ گوٚو؟ سے ٹاس کڑی۔ تو سمروٗدی گوٚو مےٚ کمبر بٔنِتھ۔ اَصٕل۔ اچھا، ژٕ وَن تہٕ مےٚ وۄنۍ اَکھ کَتھ۔ کیٛاہ کَتھ؟ مےٚ روٗد دِماغَس منٛز شک تھوڑا۔ شک کَڑ نٮ۪بر، یہِ وَن کیٛاہ؟ اگر سُہ پیٖر اوس، ژےٚ کیٛازِ آو نہٕ پَنُن نیٚچوٗ أتھۍ؟ لَگہِ ہا ؤنِتھ، یہِ لٔجِم نا وۄنۍ پَتہ بہٕ چھُس پیٖر۔ اچھا، تو نیر وۄنۍ، وۄنۍ ژَل نہٕ یہِ خوٗن۔ تو نیر وۄنۍ شبیٖرا، ہو کَر پَنُن گَرٕ گوٚو۔ أمِس کَرٕ بہٕ وۄنۍ تٲویٖز۔ ہا، مےٚ لٔج نا وۄنۍ پَتہ۔ اَسا خانٛدر یہِ تھاوَن بہٕ بیٚہنٲیِتھ۔ پانَس وۄنۍ خانٛدر کَرَکھ، مےٚ نیٖزِ تَمہِ دۄہ پَتہٕ زیُن ویُن سَر۔ مےٚ کوٚر، نیر، نیر، وۄنۍ خبر کیٛاہ۔ پَکھ شبیٖرا۔ تۄہہِ نِش کیٛاہ پَرواے چھُ؟ مگر اَکھ کَتھ وَنَے بہٕ، أمۍ غنی چپنٮ۪ن کوٚر بہٕ ٹھیٖک۔ ہتو مےٚ نِش کیٛاہ چھُ وۄنۍ ٹایگر شریٖف، سیٚدِ نظر ووٹ کیٛاہ لگاوَے بہٕ۔ ٹاٹھیا۔ ہو۔ نو مےٚ کَتہِ پَلو؟ مےٚ کوٹ اوس، بلیزر اوس، اِنر اوس۔ اہن، مےٚ چھا پتہ؟ مےٚ نے پانس ٹوٗپۍ کُنہِ۔ ژےٚ سۭتۍ تَمہِ یاریو منٛز۔ مےٚ چھا پَے، آو کانٛہہ نفرا؟ اکھتُے چھے پتہ؟ ہتو زنٛگہِ دِژ خبر کٔمۍ سرفنا کِنہٕ کٔمۍ ٹۄپھ۔ تو ٹاٹھیو۔ ہاں، تیٚلہِ کیٛاہ؟ تو ژےٚ مو دِژٕے پوہَن ٹۄپھ؟ آ، مےٚ چھِ۔ او ٹاٹھیا، مےٚ کَر ہیلپ۔ اَسہِ گٔیوٕ تۄہہِ 4 دۄہ ژھانٛڈان، تُہۍ کیٛازِ آیوٕ نہٕ اَتھِ؟ سر، یِم زالہوکھ ییٚتھٕے۔ اَوا، گۄڈٕ نیٛاے نیُن اور وٕنکٮ۪ن۔ پٔزۍ پٲٹھۍ۔ وَلہٕ، یِم ژھٕنہوکھ ییٚتھٕے زالہٕ۔ پَکھ سا زالہوکھ ییٚتھٕے۔ پَکھ۔ کر جلدی۔ کر۔ اَن۔ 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 وۄنۍ یہِ بنٛد کٔرِتھ۔ اَوا، کَرُن یہِ بنٛد۔ کَرُن یہِ أمِس تہِ کَر، أڑ رَژھا۔ کَر أمِس تہِ۔ وۄتھ۔ پَکھ، تُلو کَتھ؟ اَوا، ہوتَن نِمہٕ ہوکھ۔ پَکھ۔ اَکھ کَم ہوٚب۔ ژٕ یَپٲرۍ کھالُکھ ہا؟ کَپٲرۍ؟ یَپٲرۍ۔ اَدٕ کھالُکھ یَپٲرۍ۔ یَپٲرۍ کھالُکھ۔ پَکھ۔ ژےٚ کیٛازِ تُلُتھ یہِ کھۄنہِ؟ وۄنۍ کیٛاہ، ہے شُر چھُ۔ مےٚ باسان کھکھرٕے دٕنَس۔ اَدٕ دِمہوس تیٚلہِ۔ دِس تیٚلہِ۔ نہ، نہ، پَکھ تیٚلہِ۔ وۄنۍ چھِنہ یِم ہُتھ کٔنۍ زالنی۔ پَکناوُکھ تیٚلہِ۔